فأعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إلا الذين تابوا وأصلحوا وبينوا فأولئك أتوب عليهم وأنا التواب الرحيم۔ صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين۔ بزرگ حضرات، نوجوانان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سٕنٛز تعریف، امہِ پتہٕ درود السلام بر فخر دو عالم حضرت نبی محترم صلی اللہ تعالیٰ علیہ وسلم۔ وقت چھُ تیزی سان ٹاٹھیو نیران، اور یُس وقت زندگی منٛز رۄخصت گژھان چھُ، دُنیہکہِ کُنہِ تہِ طاقتہٕ سۭتۍ تہٕ کُنہِ تہِ قوت سۭتۍ یی نہٕ یہِ وقت واپس کینٛہہ۔ زندگی مۄکلیٛاے، زندگی ہُنٛد شیٖن ویگلیٛاو، پِگلیٛاو۔ وۄنۍ گوٚو، اکھ چیٖز چھُ، یوٚتام زندگی ہٕنٛز مۄہلت موجوٗد چھِ، یوٚتام زندگی ہٕنٛز مۄہلت موجوٗد چھِ، توٚتام چھُ توبہٕ مُمکِن، توٚتام چھُ یہِ مُمکِن زِ خداے تعالیٰ سٕنٛز رحمت یی برجوش تہٕ أسۍ گژھو اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز کامیاب۔ از چھُ اَسہِ جمعۃ الوداع۔ یِم لمحات چھِ یِتھ کٔنۍ تہِ ساعتِ حسن آسان۔ حدیث مبارکس منٛز چھُ فرماوان حضرت رسول کائنات صلی اللہ علیہ وسلم، یِم چھِ تِم لمحات یِم زندگی منٛز ہمیشہِ مۄلٕرۍ، تہٕ یہِ چھُ زندگی ہُنٛد بوٚڑ سرمایہِ۔ وۄنۍ ییٚمہِ ساتن ماہِ رمضانُک ٲخری جمعہ آسہِ، اللہ تعالیٰ ہس منٛگو، پروردگارا، اَسہِ کٔرۍ زِ از یہِ ساعتِ حسن عطا، اَسہِ کٔرۍ زِ یہِ ساعتِ حسن نصیٖبس۔ یوٚتام زندگی ہٕنٛز مۄہلت چھِ، توٚتام روٗزِو با اُمید، توٚتام روٗزِو پُر اُمید، یہِ زٲنِتھ، این درگہ ما درگہ نومیدی نیست، این درگہ ما درگہ نومیدی نیست، صد بار اگر توبہ شکستی باز آ، باز آ، ہر آنچہ ہستی باز آ، گر کافر و گبر و بت پرستی باز آ۔ ؤلِو پھِرِو پوٚت، یِیِو پروردگار سٕنٛدِس دربارس منٛز۔ متفق علیہ چھُ حدیث مبارک، روایت کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، چھُ مسند احمدس منٛز تہِ، بخاری مسلمس منٛز تہِ حدیث مبارک۔ فرمو حضرت رسول کائنات صلی اللہ علیہ وسلمو، فرمووُکھ، یہِ چھُ رب فرماوان، امہِ لحاظ چھُ حدیث قدسی۔ کیٛاہ حض چھُ؟ حدیث قدسی۔ رب فرماوان، ان عبدا اصاب ذنبا، ییٚلہِ میون یہِ بندٕ گۄناہ کران چھُ، ییٚلہِ میون بندٕ کیٛاہ؟ گۄناہ کران چھُ، فقال، پتہٕ چھُ ونان، ربی اذنبت، اے میانہِ پروردگار، مےٚ کوٚرُے گۄناہ، مےٚ کوٚرُے گۄناہ۔ فرماوان حضرت رسول کائنات، چھُ صحیح حدیث مبارک صحیحینن منٛز، فرمو رسول تاجدار صلی اللہ علیہ وسلم، فقال ربہ، پس ونان چھُ تٔمۍ سُنٛد پروردگار، ونان چھُ تٔمۍ سُنٛد پروردگار، علم عبدی، علم عبدی، امیُک مطلب گوٚو میٲنۍ بندن زون، میٲنۍ بندن، ان لہ ربا، بہٕ چھُس أمۍ سُنٛد پروردگار، بہٕ چھُس أمۍ سُنٛد پروردگار۔ یعنی میٲنۍ أمۍ بندن زون یہِ گۄناہ کٔرِتھ میون پروردگار کُس چھُ، میٲنۍ گۄناہ معاف کرن وول کُس چھُ۔ فرماوان حضرت رسول کائنات صلی اللہ علیہ وسلم، خدا صٲب چھُ فرماوان، ان لہ ربا یغفر ذنبا ویأخذ بہ۔ أمِس چھُ یہِ معلوم زِ میانٮ۪ن گۄناہن چھُ معاف کرن وول صرف بار الہ، صرف پروردگار عالم۔ یُتُے یوت نہٕ کینٛہہ، أمِس چھُ یہِ تہِ معلوم، اگر خدا صٲب یژھِ، یہِ یژھِ مےٚ گۄناہن پٮ۪ٹھ پکڑ کرٕنۍ۔ اگر خدا صٲب یژھِ، یہِ کرِ مےٚ گۄناہن پٮ۪ٹھ پکڑ۔ پتہٕ فرمو حضرت رسول رحمت صلی اللہ علیہ وسلمو، خدا صٲب چھُ فرماوان، غفرت لعبدی، گژھ میانہِ بندٕ خۄش، ژےٚ کوٚرُے مےٚ معاف، ژےٚ کوٚرُے مےٚ۔ نہ حدیث مۄکلیو نہٕ أتی کینٛہہ۔ فرمو حضرت رسول کائنات صلی اللہ علیہ وسلمو، اللہ تعالیٰ چھُ فرماوان، پتہٕ گوٚو بیٚیہِ تہِ کینٛہہ وقت، شوال مۄکلیو، ذی قعدہ مۄکلیو، ذی الحج مۄکلیو، محرم مۄکلیو، ربیع الاول تہِ مۄکلیو۔ پتہٕ گوٚو یہِ بیٚیہِ گۄنہن منٛز گرفتار۔ یہِ گوٚو بیٚیہِ گۄنہن منٛز۔ وقتا اکھ گُزریو، أمۍ پٔر نٮ۪ماز، وقتا اکھ گُزریو، أمۍ کٔر تلاوت، مگر پتہٕ چھُ بشر، أمِس گٔے بیٚیہِ بشریت، یہِ گوٚو بیٚیہِ گۄنہن منٛز مبتلا۔ بیٚیہِ ووٚنُن، پروردگارا، مےٚ کرکھ نا معاف؟ خدا صٲبن ووٚننس، لبیک عبدی، اے میانہِ بندٕ، بہٕ چھُسے حٲضِر، بہٕ چھُسے حٲضِر۔ ژےٚ کوٚرتھ بیٚیہِ گۄناہ، مگر ژےٚ چھُے نا بیٚیہِ یہِ احساس، ژےٚ کری معاف سُے پروردگار۔ ییٚلہِ ژےٚ یہِ احساس پانس منٛز پٲدٕ کوٚرُتھ، گژھ، از کوٚر مےٚ بیٚیہِ معاف۔ فرمو حضرت رسول پاک، بیٛاکھ رمضان تہِ آو، بیٚیہِ تہِ مۄکلیو وقت، بیٚیہِ تہِ گوٚو یہِ گۄنہن منٛز مبتلا۔ یہِ چھُ بیٚیہِ تہِ خدایس زارٕ پارٕ کران۔ پروردگار چھُس فرماوان، این درگہِ ما درگہِ نومیدی نیست۔ یہِ چھےٚ سۄ بارگاہ ییٚتہِ نہٕ ژےٚ نا اُمید گژھنٕچ ضروٗرت چھے کینٛہہ۔ بس، ژٕ پھیر پوٚت، ژٕ پھیر پوٚت۔ کۭتیٛاہ لٹہِ گژھنَے ژےٚ گۄناہ، یوٚتام زندگی ہُنٛد شاہ کھسوُن چھُ، توٚتام روز ژٕ توبہٕ کران۔ تی فرمو ربِ کائناتن، یا رسول اللہ صلی اللہ علیہ وسلم، حالانکہ چھِ سورہ بقرہٕچ 160 آیت۔ کٔژِم حض؟ 160 آیت، یتھ منٛز چھُ رب اصلی بنی اسرائیلن ہُنٛد تذکرٕ فرماوان۔ وقت چھُ واریاہ مختصر، بہٕ کرٕ نہٕ سیاق و سباق تۄہہِ برونٛہہ کنہِ بیان کینٛہہ۔ رب فرماوان، یا رسول اللہ، الا الذین تابوا، الا الذین، تِم لُکھ یِمو توبہٕ کوٚر، تِم لُکھ یِمو کیٛاہ کوٚر؟ نہ تیُتُے یوت نہٕ کینٛہہ، وأصلحوا، بیٚیہِ کوٚرُکھ پانس اصلاح۔ کیٛاہ حض کوٚرُکھ؟ اگر تُہۍ نٮ۪ماز پران ٲسِو وٕنیُک تام، وۄنۍ بنٲیِو وعدٕ پروردگارس برونٛہہ کنہِ، أسۍ پرو نٮ۪ماز، أسۍ روزو نٮ۪مازِ گُزار۔ اگر نہٕ وٕنیُک تام قرآنس پھیُر دِوان ٲسِو، وٕنکہِ پٮ۪ٹھ کٔرِو خدایس وعدٕ، پروردگارا، اسہِ کر معاف۔ یہِ چھُنا سون ہدایت، یہِ چھُ سانی خٲطرٕ نجات۔ أسۍ روزو قرآنس نظر دِوان۔ سانٮ۪ن گرن منٛز کھسی نہٕ وۄنۍ قرآنس گرد کینٛہہ، یہِ آسی نہٕ وۄنۍ تاکھچس پٮ۪ٹھ کینٛہہ۔ از کٔرِوس وعدٕ۔ تی فرماوان رب، وأصلحوا، یِم کرن پننِس پانس کیٛاہ؟ اصلاح۔ کیٛاہ حض کرن پننِس پانس؟ یِم شیہرن پنُن پان۔ وبینوا، بیٚیہِ یِمو وٕنیُک تام کھٔٹِتھ تھوٚومُت چھُ، تہِ نٔنراون، تہِ نٔنراون۔ خاص کر اوس کھٔٹِتھ تھوٚومُت نصرانو، خاص کر اوس کھٔٹِتھ تھوٚومُت یہوٗدو۔ تِمو پرٛزنوو حضرت رسول رحمت صلی اللہ علیہ وسلم تِتھ کٔنۍ، یِتھ کٔنۍ تِم پننٮ۪ن اولادن پرٛزناوان ٲسۍ، بلکہِ خدا صٲب فرماوان، بلکہِ امہِ کھۄتہٕ تہِ زیادٕ۔ تِمن آو وننہٕ، یہِ تۄہہِ پوشیٖدٕ تھوٚوٕ، یہِ تۄہہِ کھٔٹِتھ تھوٚوٕ، از چھُو تۄہہِ تہِ نٔنراوُن۔ تیٚلہِ کیٛاہ کرِ پروردگار؟ أولئک أتوب علیہم۔ از گژھِ تۄہہِ کُن پروردگار متوجہ۔ از گژھِ پروردگار تۄہہِ کُن متوجہ۔ از کرِ خداے تۄہہِ معاف، تِکیازِ وأنا التواب الرحیم۔ پروردگار چھُ توبہٕ قبوٗل کرن وول، یُتُے یوت نہٕ کینٛہہ، بیٚیہِ چھُ رحم کرن وول۔ پروردگارس ؤنِو، پروردگارا، اَسہِ چھُے نہٕ عربیَس منٛز تران فِکرِ کینٛہہ، اَسہِ چھُے نہٕ شاید نبی صٲبٕنۍ سوزِ دُعا تران فِکرِ کینٛہہ، نبی صٲبُن سوزِ گُداز تران فِکرِ کینٛہہ۔ یُس سوزِ گُداز سٲنِس پیغمبرس طائف کِس بازرس منٛز اوس، یُس اُحد کِس مٲدانس منٛز اوسُس، یُس بدرٕ کِس تتھ چھپرس تل یتھ عریٖش وننہٕ آو، عریٖشس تل ییٚلہِ میون رسول پاک صلی اللہ علیہ وسلم پروردگارس زارٕ پار اوس کران، پروردگار، أسۍ چھِ ضعیف، أسۍ چھِ کمزور، بہٕ آوُس یہِ لۄکٕٹ مۄکٕٹ جماعت ہٮ۪تھ چٲنِس اتھ دربارس منٛز، یہِ نہ حض نا اُمید کرکھ، از کٔرۍ زِ نہٕ نا اُمید۔ پروردگارا، أسۍ تہِ چھِ چٲنِس دربارس منٛز نا اُمیدی ہٕنٛدِس حالتس منٛز۔ اَسہِ چھُ انہِ گوٚٹ ژۄپٲرۍ، سمٲجی طور تہِ انہِ گوٚٹ، معٲشی کاربٲرۍ طور تہِ انہِ گوٚٹ، سیٲسی طور چھِ أسۍ انتہا درجہٕ کِس انہِ گٔٹِس منٛز۔ پروردگارا، از گژھ اَسہِ معاف کٔرِتھ، از گژھ اَسہِ معاف کٔرِتھ۔ از کٔرِوس ییٚمہِ چیٖزُک وعدٕ تہِ، مگر ییٚمہِ چیٖزُک کٔرِو اعتراف، اعتراف کٔرِو۔ پروردگارس ؤنِو، دٔپِوس، کٔرمَے گۄناہانِ عظیٖم۔ تَلہٕ زورٕ ؤنِوس، یہِ چھُنہٕ اَسہِ مسنوٗن وٕنکیٚنَس خطبہٕ کینٛہہ۔ خطبس منٛز گژھِ خاموشی آسٕنۍ۔ ییٚلہِ مسنوٗن خطبہٕ آسہِ، وٕنکیٚس چھِ أسۍ کٲشرِس منٛز بیان کران، کٲشرِس منٛز کَتھ فِکرِ تاران۔ از چھُ جمعۃ الوداع، از تہِ اگر پروردگار بوٗزِتھ گژھِوٕ نہٕ، تُہۍ چھِو شبِ بیدار کٔرِتھ آمٕتۍ، تُہۍ چھِو خدایس زارٕ پار کٔرِتھ آمٕتۍ۔ از اگر نہٕ خداے تۄہہِ مانِوٕ، تیٚلہِ کۄس گٔر چھِ، تیٚلہِ کۄس لمحہ چھُ، ییٚلہِ تۄہہِ معاف گژھِوٕ، ییٚلہِ خداے تۄہہِ پننہِ رحمت سۭتۍ نوازِ؟ خۄدایَس دٔپِو، پروردگارا، أسۍ چھِ آز چٲنِس رحمتس پیاران، أسۍ چھِ چٲنِس رحمتس پیاران۔ مگر مٲنِوس یہِ، دٔپِس، کٔرمَے گۄناہانِ عظیٖم۔ یہِ اوس ولی اللہ صٲب۔ کُس حض اوس؟ أسۍ چھِ بُزرگن ہٕنٛدۍ اولاد، أسۍ چھِ بُزرگن ہٕنٛدۍ میٖراث۔ یہِ نا تُہۍ پنٕنۍ کٲشِر بُزرگ مٔشرٲیِوکھ۔ بہٕ وَنو تۄہہِ میانیو ٹاٹھیو، اَسہِ چھُ عربُک تاجدار دیٖن ہیٚچھناوان، زندگی ہٕنٛز وَتھ ہیٚچھناوان۔ اَتھ چھُنہٕ کٕہٕنۍ اِنکار۔ مگر یَتھ کلچرس منٛز أسۍ پھانپھلنہٕ آمٕتۍ چھِ، یہِ چھُ کٲشُر کلچر، یہِ چھِ کٲشِر ثقافت۔ اگر أسۍ خبر کیٛاہ تہِ کرو، أسۍ ہٮ۪کو نہٕ عرب ثقافت ییٚتہِ أنِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ عربی کلچر ییٚتہِ أنِتھ کینٛہہ۔ أسۍ چھِ کٲشرِس ثقافتس منٛز کٲشِر پٲٹھۍ دیٖن سمجھن وٲلۍ۔ اَسہِ چھِ بُزرگو، سٲنۍ علمدارِ کشمیٖرن، سانیو عظیٖم بُزرگو چھِ أسۍ کٲشرِس منٛز ہیٚچھنٲومٕتۍ۔ اَسہِ چھُ یہِ کٲشرِس منٛز فِکرِ تران، أتی چھِ أسۍ خۄدایَس زارٕ پارٕ کران۔ میانیو ٹاٹھیو، ییٚمہِ آیہِ مٔنٛگِوس، دٔپِوس، کٔرمَے گۄناہانِ عظیٖم۔ دوٚپُس، استغفر اللہ العظیٖم۔ کٔرمَے گۄناہانِ عظیٖم۔ استغفر اللہ۔ دوٚپُس، ژٕے چھُکھ غفور ہم رحیٖم۔ استغفر اللہ العظیٖم۔ اے مغفرت کرن والہِ، آز چھے اَسہِ اُمید، اَسہِ کٔرزِ نا اُمید کینٛہہ۔ خۄدایا، اَسہِ کٔرزِ مغفرت۔ اَسہِ چھے پتہ پانو کوو خٲمی کٔرٕتھ۔ دوٚپُس، پانو کوو خٲمی کٔرٕتھ، عمرِ گرٲمی راورٕتھ، عمرِ گرٲمی۔ دَپ ہٮ۪تھ سودہَس بٲزی تٔرٕم۔ پروردگارا، اَسہِ ٲسۍ 26 دۄہ روزٕ دَرِ، آز چھِ 27 دۄہ۔ اَسہِ چھُ رُت سودا کوٚرمُت، اَسہِ چھُ رُت سودا کوٚرمُت، مگر أسۍ چھِ نافرمان۔ اَسہِ چھِ اَتھ سودہَس منٛز تہِ بٲزی تران، اَسہِ چھِ اَتھ سودہَس منٛز تہِ۔ یہِ نا تِتھۍ بٔنِو، فرمو رسوٗلِ کائنات، کم من صائم لیس لہ من صیامہ۔ کۭتیاہ روزدار یتھ ماہِ رمضانس منٛز یِمن نہٕ فاقہ ورٲے کِہیٖنۍ تہِ حٲصِل گژھان۔ پروردگارا، تِتھیو بدنصیٖبو منٛز بنٲوۍزِ، تِتھیو بدقسمتو منٛز بنٲوۍزِ۔ پروردگارا، أسۍ ونوے بیٚیہِ آیہِ، أسۍ ونوے بیٚیہِ آیہِ۔ دپوے، پروردگارا، مےٚ راورٕم زندگی۔ اے پروردگارا، یِم ما رٲوۍ مےٚ یِم 27 دۄہ، یِم 26 شب ما رٲوۍ مےٚ، شبِ قدر ما رٲو مےٚ۔ تلہ دٔپِس پروردگار، مےٚ راورٕم زندگی، حق سٕنٛز کٔرٕم نہٕ بندگی۔ کیٛاہ حق سٕنٛز کٔرٕم نہٕ بندگی، روٗدُم نہٕ ہٮ۪س گوس در بدر، روٗدُم نہٕ ہٮ۪س گوس در بدر، دم چھُے غنیمت توبہٕ کر۔ دم چھُے۔ با ایمانو، یِم ژیٚہنہ یِنو نہٕ وۄنۍ ؤریَس کینٛہہ، یِم لمحات یِنو نہٕ وۄنۍ ؤریَس کینٛہہ۔ اور تۄہہِ چھو نہٕ زندگی ہٕنٛز کٲنٛسی گارنٹی، اَسہِ چھَنہٕ زندگی ہٕنٛز کٲنٛسی میانیو ٹاٹھیو ضمانت۔ تَوَے ؤنِوس پروردگارا، دَپُس راتس دۄہس مے کٔری گۄناہ۔ تَلہٕ حض ترٛٲیِو بیٚبِس منٛز، ترٛٲیِو بۄن کُن پنُن کلہٕ، ؤنِوس بہٕ چھُسے گۄناہ گار۔ دَپُس پروردگارا، بہٕ چھُسے گۄناہ گار، بہٕ چھُسے سیاہ کار، مےٚ چھِ تِم گۄناہ گٔمٕتۍ، یِم نہٕ بہٕ کٲنٛسہِ ہٮ۪کَے ؤنِتھ، یِم نہٕ بہٕ کٲنٛسہِ برونٛہہ کَنہِ بیان ہٮ۪کَے کٔرِتھ۔ دوٚپُس، راتَس دۄہَس مے کٔری گۄناہ۔ دوٚپُس، راتَس دۄہَس مے کٔری گۄناہ، وۄنۍ آس ژے نِش منٛگنے پناہ، وۄنۍ آس ژے نِش منٛگنے پناہ۔ لا تقنطوا بوٗزُم خبر۔ کیٛاہ آو خۄدا صٲبٕنۍ خبر؟ یا عبادی الذین اسرفوا۔ پروردگار ییٚلہِ وَنہِ میانیو بندو، ابو بکر تُلہِ نا تھوٚد؟ تُلہِ نہ حض؟ گردنِ مبارک تُلہِ نہ حض تھوٚد؟ عمر فاروق تُلہِ نا تھوٚد؟ عثمان ذی النورین تُلہِ نا تھوٚد؟ حضرت علی مرتضیٰ تُلہِ نا تھوٚد؟ سون بلال تُلہِ نا تھوٚد؟ ساروٕے تُج گردن۔ ییٚلہِ خۄدا صٲبن ووٚن، عبادی، اے میانیو بندو، پروردگار سٕنٛز صدا آیہِ نبی صٲبس، یا رسول اللہ، یِم حض گٔے نیکوکار، یِمن وَن، کلہٕ تھٲیِو بۄن، کلہٕ تھٲیِو، بہٕ چھُس تِمن آلو دِوان، یِمن گۄنہن سۭتۍ گردن جُکیمٕژ چھِ۔ یِمن گۄنہو سۭتۍ کیٛاہ گردن؟ کیٛاہ ووٚنُن؟ لا تقنطوا من رحمت اللہ۔ متا گٔژھتو حض پروردگار سٕنٛدِ رحمت نِش نااُمید۔ متا گٔژھتو حض پروردگار سٕنٛدِ رحمت نِش نااُمید۔ خدایا، أسۍ چھِنہٕ قطعاً تہِ چانہِ رحمت نِش نااُمید۔ أسۍ چھِ تیٖتۍ نافرمان، أسۍ چھِ گۄناہ گار، أسۍ چھِ سیاہ کار، أسۍ چھِ نیٚنٛدرِ مٔتۍ، أسۍ چھِ مغلوب، أسۍ چھِ مظلوم۔ مگر یہِ چھُ اَسہِ یقیٖن، ییٚلہِ ژٕ یژھکھ، رحمت برساوکھ۔ پروردگارا، رحمت برساو۔ از برساو پروردگارا رحمت۔ از برساو رحمت۔ دوٚپُس، لا تقنطوا بوٗزُم خبر۔ کیٛاہ دوٚپُس؟ لا تقنطوا بوٗزُم خبر۔ دم چھُے غنیمت توبہٕ کر۔ دم چھُے غنیمت توبہٕ کر۔ پٔزۍ پٲٹھۍ، ییٚمہِ کایناتُک اکھ اکھ ذرٕ، ییٚمہِ کایناتُک چھُے ژےٚ مدتس۔ کیٛاہ حض چھُے ٹاٹھیو؟ اکھ اکھ ذرٕ۔ ژٕ چھُکھ اشرف ال، کیٛاہ حض چھُکھ؟ اکھ چھُکھ اشرف المخلوقات، بیٚیہِ چھُکھ نبی صٲبُن اُمتی۔ ییٚمِس نبی صٲبٕنۍ عظمت بہٕ کیٛاہ وَنہٕ؟ ییٚمہِ ساتہٕ موقعہٕ یِوان چھُ، تُہۍ چھِو بار بار بوزان۔ ییٚمِس رسول رحمت صلی اللہ علیہ وسلم سۭتۍ اَسہِ وابستگی چھُ، اَسہِ چھُ یقیٖن زِ شافیع محشر کرِ اَسہِ سفٲرِش تَمہِ دۄہ، ییٚمہِ دۄہ سٲری گرفتار آسن۔ اَسہِ چھُ یقیٖن، اَسہِ چھُ میانیو ٹاٹھیو یقیٖن، مےٚ چھُ أمِس نبی صٲبس پٮ۪ٹھ یقیٖن، مےٚ چھُ پننِس کریٖم پیغمبرس پٮ۪ٹھ یقیٖن۔ بہٕ چھُس پننِس پیغمبر سُنٛد گۄناہ گار اُمتی۔ مےٚ چھُ رسول پاک صلی اللہ علیہ وسلمو ہمیشہِ رحمتٕچ اُمید دِژمٕژ، مغفرتٕچ اُمید دِژمٕژ۔ تۄہہِ وَنہٕ بہٕ اکھ عظیٖم کتھا اکھ، اکھ عظیٖم کتھا اکھ۔ یوسف بن حسین، یوسف بن چھُ اکھ بُزرگ سانیو اسلافو منٛز۔ کیٛاہ اوسُس ناو؟ سٲری ؤنِو۔ یوسف بن حسین۔ سُہ وَنان، مےٚ آو اَکہِ لَٹہِ موقعہٕ، یِم تہِ چھِنہ دَم آسان، یِم تہِ چھِ ژیٚہۍ آسان۔ دَپان، بہٕ اوسُس بِہِتھ ذی النون مصری صٲبَس سۭتۍ۔ کٔمِس سۭتۍ؟ کٔمِس سۭتۍ؟ ذی النون مصری۔ وۄنۍ چھُ ٹایم کم، بہٕ وَنہو تۄہہِ ذی النون مصری کۄس عظمت واجِنۍ شخصیت۔ سانیو اسلافو، سانیو صوٗفی بُزرگو منٛز اکھ عظیٖم الشان بُزرگ ذی النون مصری۔ فرماوان یوسف بن حسین، مےٚ ٲسۍ یِم ژیٚہۍ پننہِ زندگی ہٕنٛدۍ قۭمتی ژیٚہۍ، قۭمتی لمحات، یِمن لمحاتن منٛز بہٕ بُزرگس سۭتۍ بِہِتھ اوسُس۔ دٔریاوُک کِنار چھُ۔ کیٛاہ حض چھُ؟ کیٛاہ حض چھُ ٹاٹھیو؟ دٔریاوُک کِنار چھُ۔ دٔریاو کِس کِنارس پٮ۪ٹھ وُچھ اَسہِ بوٚڑ بیٚچھ۔ کیٛاہ حض وُچھ؟ بیٚچھ حض، بیٚچھ وُچھ اَسہِ۔ واریاہ بوٚڑ بِچھوٗ، واریاہ بوٚڑ وُچھ۔ أسۍ بامبرے، أسۍ گابرے، مگر مےٚ اوس یقیٖن مےٚ سۭتۍ چھُ اکھ عظیٖم الشان بُزرگ، عظیٖم الشان ہستی۔ أتی گٔے اکھ نِنۍ اکھ ظٲہِر۔ کیٛاہ حض گٔے؟ کیٛاہ گٔے؟ دٔریاو منٛز گٔے اکھ نِنہِ مۄنڈٕج اکھ گٔے ظٲہِر دٔریاو منٛز۔ ادٕ عجیٖب کیفیت گٔے۔ خۄدا صٲبُن پیغمبر صلی اللہ علیہ وسلم اوس پرٛٮ۪تھ صبح یِم آیات پران، "إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي"۔ تہِ کیٛاہ گوٚو؟ یہِ کینٛژھا یتھ زٔمیٖنس آسمانس منٛز چھُ، یہِ چھُ خۄداے تعالیٰ سٕنٛز نِشٲنی۔ کیٛاہ حض چھِ؟ اتھ پٮ۪ٹھ ٲسِو غور و فکر کران۔ بُزرگ ٲسۍ نہٕ أچھ ٹُوِتھ آسان تسبیح سۭتۍ کینٛہہ۔ ییٚلہِ أمۍ اکہِ طرفہٕ بِچھ وُچھ، بِچھِس نِش وُچھ أمۍ نِنہِ کھڑا گژھان۔ بِچھ گوٚو نِنہِ ہٕنٛدِس پُشتس پٮ۪ٹھ سوار۔ کتھ پٮ۪ٹھ؟ میانیو ٹاٹھیو، یِم چھِ مُشاہدات آسان۔ مُشاہدات اوس پروردگار ہاوان پننِس پیغمبرس۔ اوسُس نہ حض؟ "لِنُرِیَهُ مِنْ آیَاتِنَا"۔ معراج کیٛاہ اوس؟ معراج اوس پروردگار سٕنٛزن ننٮ۪ن نِشٲنین ہٕنٛدۍ مُشاہدات۔ بُزرگ چھِ مُشاہدات کران۔ بُزرگ چھِنہٕ وتہِ پکان أچھ ٹُوِتھ کینٛہہ۔ ادٕ ییٚلہِ أمۍ وُچھ، بِچھ گوٚو سوار کٔمِس؟ بڑٕ عجیٖب کیفیت گٔے۔ دوٚپُن حسینس، یعنی یوسف صٲبس، دوٚپنس، "یوسف، خۄداے چھُ کیٛاہ تام یژھان ہاوُن، اسہِ پیٚیہِ ناوِ سوار گژھُن، أسۍ وٕچھو یہِ نِنہِ کوٚت واتنایہِ أمِس بِچھس۔" توجہ چھا؟ ادٕ رژھا گٔے، یِم تٔرۍ اپور۔ نِنہِ چھِ پُشتس پٮ۪ٹھ سوار کٔرِتھ أمِس بِچھس أکِس جایہِ پناہ۔ پناہ کیٛاہ؟ أکِس جایہِ چھِ أمِس ترٛاوان۔ تۄہہِ چھُ حض توجہ؟ ذی النون مصری صٲب رحمتہ اللہ علیہ، یہِ چھُ وٕچھان، تذکرۃ الاولیاءس منٛز تہِ چھُ یہِ واقعہٕ درج، دپان، ییٚلہِ یہِ بِچھ چھُ پکان تہٕ أتھۍ سۭتۍ پیٚیہِ أمِس أکِس بندے خۄدایس پٮ۪ٹھ نظر۔ کس حض پٮ۪ٹھ؟ أکِس بندے خۄدایس پٮ۪ٹھ یُس شیٚنگِتھ اوس۔ کُلِس سۭتۍ اوس لرا ترٲوِتھ، پتہ ٲسٕس نہٕ کینٛہہ۔ موت، نِندٕر چھے موتٕچ بیٚنہِ۔ نِندٕر چھے۔ ادٕ یہِ اوس آرامس، یہِ اوس نِندرِ منٛز۔ اسہِ چھِ أکِس شبِ قدرِ ہُنٛد وٕنکیٚنس وُنیُندُر۔ مُمکِن چھُ ییٚلہِ أسۍ 2 بجے گرٕ واتو، اسہِ کھسہِ نِندٕر۔ پتہٕ نہ روزِ دٔچھُن پتہ، نہ روزِ کھووُر۔ بس، پتہٕ چھُ خۄدا صٲب سانٮ۪ن کِڈنِین، سٲنِس ہارٹس، سٲنِس أنٛدروٗنی نظامس پکناوان۔ کیٛاہ پروردگار، کیٛاہ عظمت وول خۄداے۔ دٔپِس، "ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔" میانیو ٹاٹھیو، یوسف چھُ ونان، سۄرُپھ ہسا آو، سۄرُپھ۔ کیٛاہ آو؟ سۄرُپھ کھوٚت أمِس شیٚنگمٕتِس نفرس پٮ۪ٹھ۔ أمِس ہیوٚتُن یہِ شاہ رگہِ تام واتُن۔ أمۍ ہیٚژ پنٕنۍ یہِ زہریلی زٮ۪و، پنُن زہریلی ٲس وہراوُن، مگر بِچھن دِژ کُنی وۄٹھ أمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ اور أمِس نِیَن تٔر پچہِ کٔرِتھ۔ پننہِ طاقتہٕ سۭتۍ، پننہِ قوت سۭتۍ، تِکیازِ یہِ دُنیا چھُ خۄدا صٲبن اسبابن ہُنٛد دُنیا بنومُت۔ کمیُک دُنیا؟ کمیُک حض دُنیا؟ اسبابو ورٲے چھُنہٕ کِہیٖنۍ بنان۔ سۄرپھس ہیٚکہِ یِتھ کٔنۍ تہِ پروردگار رُکٲیِتھ، مگر پروردگار چھُ ہاوان ذی النون مصریَس کیٛاہ تام۔ اما بِچھ چھُ أمِس سۄرپھس ٹۄپھ دِوان تہٕ یہِ سۄرپھ چھُ یِوان لاینہٕ پتھر، أمِس چھِ ٹُکرٕ زن گژھان پتھرٕ کنۍ۔ ہُہ گوٚو بیدار، ہُہ بندے خۄدا گوٚو بیدار، ہُشار۔ ذی النون مصریَس چھُ أچھن اوٚش وسان۔ سۭتی ووٚننس، دوٚپنس، یا غافلا، توجہ چھِ حض؟ تھٔکۍ نا راتس واریاہ، خۄدایس کرو منٛگہٕ منٛگا، خۄدا گوٚژھ از بوٗزِتھ گژھُن۔ دوٚپنس، یا غافلا والجلیل یحرسہ۔ اے خۄداے سٕنٛدِ غٲفِل بندا، پروردگار چھُے اتھ غفلتس منٛز تہِ ژےٚ سیکیورٹی فراہم کران۔ ژےٚ چھُے اتھ غفلتس منٛز تہِ پروردگار رحم کران۔ دوٚپنس، من کل سوء یدب فی الظلام۔ انہِ گٔٹِس منٛز، اندھیرین منٛز چھُے پروردگار تِمو حٲدثاتو تہٕ حٲرثاتو نِش بچاوان، یِمو نِش نہٕ ژےٚ بچٲوِتھ ہیٚکی پروردگارس ورٲے کانٛہہ۔ تلہ نظر دِ پانس سۭتۍ، یہِ چھُ سۄرُپھ یُس ژےٚ زُو کڑنہِ اوسُے آمُت۔ پروردگارن چھُ اپارِ پٮ۪ٹھ سامان فراہم کوٚرمُت۔ بیٚیہِ چھُ گوٚو ظٲہِر نِنہِ پٮ۪ٹھ کھوٚت۔ ادٕ خۄدایَن دیُت ہٲوِتھ، أمِس بندس نِش چھُس نہٕ بہٕ غٲفِل تَمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ یہِ پننہِ پانہٕ نِش غٲفِل چھُ آسان۔ ییٚمہِ ساتہٕ یہِ پننہِ پانہٕ نِش غٲفِل چھُ آسان۔ تَلہٕ حض میانیو ٹاٹھیو، از کٔرِو پننِس پروردگارس زارٕ پار۔ دٔپِس، پروردگار، أسۍ تہِ چھِ گۄناہ گار۔ خۄدایا، أسۍ تہِ چھِ غٲفِل پننہِ پانہٕ نِش۔ واللہ، بخۄدا، یۄس اَسہِ قومی حالت وٕنکیٚنَس چھِ نا، قومی حالت پوٗرٕ بین الاقوٲمی سطحس پٮ۪ٹھ، أسۍ چھِ تَمہِ نِش غٲفِل، تسبیح تُلنہٕ باوجوٗد۔ اور یہِ چھِ انتہٲیی الارمنگ سچویشن سارے اُمت تہٕ سارسٕے قومس خٲطرٕ۔ تسبیح تُلنہٕ باوجوٗد، درسگاہ تعمیٖر کرنہٕ باوجوٗد، دارالعلوم تہٕ مسجد عالی شان بناونہٕ باوجوٗد چھِ تِمو حالاتو نِش أسۍ بے خبر، یِم حالات وٕنکیٚنس یتھ قومس مقابل چھِ۔ آرام سان چھِ افطیارہ کران، آرام سان چھِ سحرہ کران۔ کٔمِس چھِ دگ؟ فرمو نبی رحمتو، فرموکھ، توٚتام چھُنہٕ مومن مومن کینٛہہ، یوٚتام نہٕ أمِس سُہ کوٚنٛڈ تہِ محسوٗس گژھِ یُس أمِس نٮ۪ٹھس اَژِ۔ یِم غزہس منٛز چھا وٕنکیٚنس ژٲرۍ ژٲرۍ یِوان مُسلمان شہیٖد کرنہٕ؟ تلو میانیو مُسلمانو، کٔمِس چھےٚ سیٖنس دگ؟ شبِ قدرِ پٮ۪ٹھ کٔمۍ تھٲوۍ یِم یاد؟ یِم مظلوٗم کٔمِس روٗدۍ یاد از جمعۃ الوداعس پٮ۪ٹھ؟ تۄہہِ چھوا پتہ، یہِ اوس ایران پٮ۪ٹھ فتویٰ واریاہ برونٛہہ درٛامُت۔ اللہ تعالیٰ کٔرِن خمینیَس درجات بلند۔ تٔمۍ اوس ووٚنمُت، یہِ گوٚو یوم القدس۔ کیٛاہ حض گوٚو؟ یوم القدس کیٛاہ گوٚو؟ یہِ جمعہ گژھِ ہمیشہِ مناونہٕ یُن فلسطین کِس یادس منٛز۔ از تہِ ٲسِو تُہۍ بجن مسجدن منٛز، بجن درسگاہن منٛز، بڑٮ۪ن درگاہن منٛز، بس گۄناہ حض گٔے، اسہِ حض گٔے یہِ گۄناہ، اسہِ کر حض معاف۔ ژےٚ کٔرتھن نہٕ وٕنکیٚس اُمت یاد کینٛہہ، ژےٚ کٔرنکھ اُمتٕکۍ حالات یاد کینٛہہ، ژےٚ کٔرتھکھ نہٕ تِم مظلوٗم یاد کینٛہہ، یِم ژھٔرسٕے چھپرس، چھپر تہِ چھُنہٕ کُنہِ جایہِ، ژھٔرِس آسمانس تل چھِ تِم افطیار تہِ کران تہٕ سحر تہِ کران۔ بیٚیہِ چھِ چُن چُن کر وٕنکیٚنس۔ خیالا کٔمِس چھُ؟ کُس چھُ یہِ خبر بوزنہٕ خٲطرٕ آماد؟ کٔمِس چھِ دِلس دگ وۄتھان؟ کٔمِس چھِ دِلس دگ وۄتھان؟ تٔمِس مُسلمان سٕنٛز، یُس عیٖد مناونہٕ خٲطرٕ تیار چھُ، مگر گرِ چھُس نہٕ سامانہِ کِچن چھُس نہٕ فراہم کینٛہہ۔ کوتاہ حض کوٚروٕ یہِ صدقے فطر، کوتاہ کوٚروٕ؟ بڑٕ چھُ بٔڑِس پیمانس پٮ۪ٹھ۔ مےٚ چھُنہ پتہ، یِم چھِ کُل رۄپیہِ 75۔ یہِ چھَس نہ پتہ۔ بہٕ چھُسس ونان، ژےٚ چھی 9 لچھ بقایا، یعنی باقٕے 9 لچھ رۄپیہِ، یِم چھی ژےٚ بینکس منٛز۔ امہِ علاوٕ چھُے ژےٚ دُکان، تتھ چھُے ژےٚ کیپٹل رۄپیس 15 لچھن۔ 15 تہٕ 9 کۭتیاہ گٔے؟ کۭتیاہ حض گٔے؟ 25، 2500 تھاو لچھس، ژےٚ چھی 15، 20، 25 ساس رۄپیہِ زکوٰۃ دِنۍ۔ ژٕ چھُکھا ونان، یہِ صدقہٕ کیٛاہ کوٚروٕ؟ کیٛاہ کوٚر از سٲنۍ أمۍ حض، أمۍ مفتی اعظم ناصر الاسلام صٲبن کیٛاہ کوٚر مقرر از صدقے فطر؟ 75 رۄپیہِ۔ یِم چھِ أسۍ جل جل دِوان، مگر زکوٰۃس کٔمۍ کٔمۍ کوٚر حساب؟ کٔمۍ کٔمۍ کوٚر پننِس کیپٹلس حساب؟ کٔمۍ کٔمۍ کوٚر پننِس بقایاہس، پننِس موجوٗدس، کٔمۍ کٔمۍ کوٚر حساب؟ میانیو ٹاٹھیو، اتھ جایہِ چھِ أسۍ سٲری، نمازن پٮ۪ٹھ لاگو أسۍ لڑٲے، مسلکن پٮ۪ٹھ لاگو أسۍ لڑٲے، تنظیٖمن پٮ۪ٹھ لاگو أسۍ لڑٲے، محرابن پٮ۪ٹھ لاگو أسۍ لڑٲے، مگر ییٚمہِ ساتہٕ عملہِ ہٕنٛز کتھ یی، تمہِ ساتہٕ چھِ فرمو حضرت رسول کائنات، ییٚلہِ نہٕ تۄہہِ یِم غریٖب، لاچار، مُفلِس تہٕ تنگ دست یاد روزنو، یِم وۄنٛڈٕ محتاج تہٕ یتیٖم یاد روزنو، تیٚلہِ یہِ سورُے رمضان، تیٚلہِ یہِ سٲرٕے عیٖد تۄہہِ خدا دِن نجات وعیٖد بوزناوان، الزام تۄہہِ دِوان، مُجرِم تۄہہِ ٹھہراوان۔ پروردگارا، أسۍ چھِ امہِ جُرمہٕ نِش پناہ منٛگان۔ پروردگارا، اَسہِ کٔرۍ زِ معاف۔ پروردگارا، اَسہِ چھُکھ ژٕ تَمہِ ساتہٕ تہِ حفاظت کران، ییٚمہِ ساتہٕ أسۍ پننہِ پانہٕ نِش بے خبر چھِ آسان۔ پروردگارا، أسۍ چھِ باخبر ٲسِتھ وٕنکیٚس یَتھ جُمعہس پٮ۪ٹھ آمٕتۍ۔ اَسہِ کٔرۍ زِ ییٚمہِ رٮ۪تہٕ کِس رحمتس اُمیدوار۔ پروردگارا، رحمتس کر اُمیدوار، اَسہِ کر مغفرتس اُمیدوار، نجاتس اُمیدوار۔ پروردگارا، أسۍ چھِ گُناہ گار، أسۍ چھِ گُناہ گار۔ مۄکلیو جمعۃ الوداع، مۄکلیو، مۄکلیو جمعۃ الوداع۔ وۄنۍ یِنو نہٕ یِتھۍ لمحات کینٛہہ۔ وۄنۍ ٲسِو نہٕ تُہۍ اکھ أکِس پٮ۪ٹھ سوار گٔژھِتھ مسجدِ اقرہس منٛز جمعہ پرنہٕ خٲطرٕ یِوان کینٛہہ۔ وۄنۍ آسہِ نہٕ شاید مےٚ تہِ روزان یہِ دگ کینٛہہ۔ مےٚ ما آسہِ وٕنکیٚنس قوم پیاران، وٕنکیٚنس ما آسن مےٚ نوجوان پیاران۔ حالانکہ بہٕ چھُس پنٕنۍ کِنۍ، اتھ چھُ مےٚ اللہ تعالیٰ گواہ، بہٕ چھُس کوٗشِش کران کہِ بہٕ گژھٕ پنُن فرض نِباوُن۔ حالانکہ بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ، بہٕ چھُس نہٕ کانٛہہ مُفتی کینٛہہ، مگر یہِ چھُم خیال آسان، مےٚ چھِ کتھ بوزناوٕنۍ۔ اتھ جایہِ چھُ شاید مےٚ اکھ خلوٗص اکھ، شاید یہِ چھُ خۄدا زانان۔ پروردگارس منٛگو، پروردگارا، اگر کُنہِ جایہِ یہِ خلوٗص محسوٗس گژھان چھُ، تمی پاس خۄدایا، کر تہٕ اَسہِ یہِ رٮ۪تھ قبوٗل، کر تہٕ اَسہِ یہِ رٮ۪تھ قبوٗل، اَسہِ کر رحمتس اُمیدوار، اَسہِ کر مغفرتس اُمیدوار۔ پروردگارا، ژٕ چھُکھ رحمت کِس دٔریاوس مٲلِک۔ أسۍ چھِنہٕ دٔریاو منٛگان کینٛہہ، أسۍ چھِ دٔریاو منٛز اکھ قطرٕ منٛگان۔ اَسہِ کر تہٕ اکھ قطرٕ عطا، اَسہِ کر تہٕ آباد، اَسہِ کر تہٕ آباد، اَسہِ کر تہٕ کامیاب، اَسہِ کر تہٕ پروردگارا کامیاب۔ خۄدایا، یِم مظلوٗم مُسلمان چھِ پریشان، یِم چھِ خۄدایا پریشان۔ یوم القدس کِس یتھ موقعس پٮ۪ٹھ چھِ أسۍ منٛگان، پروردگارا، سوز تہٕ غٲبی مدد۔ دُنیا کیٛاہ چھُ کران؟ واشنگٹنس منٛز بِہِتھ، ماسکووس منٛز بِہِتھ، بڑٮ۪ن بڑٮ۪ن جاین پٮ۪ٹھ بِہِتھ، کُنہِ جایہِ چھِ سانہِ کھۄتہٕ توتہِ جانسبرگ وٲلۍ انٹرنیشنل کورٹس پٮ۪ٹھ گژھان۔ سٲنۍ ریاض وٲلۍ گٔے نہٕ کینٛہہ، سٲنۍ ریاضس منٛز بیٚہنہٕ وٲلۍ، ٹوپہِ وٲلۍ گٔے نہٕ کینٛہہ، اور تِم تہِ گٔے نہٕ کینٛہہ یِم زن ابو ظہبی منٛز بِہِتھ چھِ، تِم تہِ گٔے نہٕ کینٛہہ یِم سانٮ۪ن مُسلمان 60 ممالکن ہٕنٛدۍ سربراہ چھِ۔ جانسبرگس چھُ توتہِ اتھ جایہِ مرحبا، اتھ جایہِ چھُ شاباش۔ أسۍ چھِنہٕ تتھ طاقتس منٛز کینٛہہ، أسۍ چھِنہٕ تتھ قوتس منٛز کینٛہہ۔ أسۍ چھِ یتھ لۄکٹِس محرابس برونٛہہ کنہِ، لۄکٹِس ممبرس برونٛہہ کنہِ دعا منٛگان، پروردگارا، کر تکھ سامانِ زندگی عطا۔ خدایا، خدایا، امہِ خوٗنُک ہاو تکھ بہار، امہِ خوٗنُک ہاو تکھ بہار، یِمو قربٲنین ہُنٛد ہاو تکھ بہار۔ پروردگارا، یِم بٮ۪مار چھِ، تِمن بخش شفا۔ خدایا، لۄکٕٹۍ بٮ۪مار چھِ، اسہِ چھُ شُر بٮ۪مار گرس منٛز۔ بہٕ چھُسو سارنٕے تۄہہِ التماس کران، پروردگارس منٛگِو، پروردگارا، آیندٕ رمضانس منٛز گژھِ یِمن بٮ۪مارن خٲطرٕ خۄش خبر۔ آز اگر یِم پتھر چھِ، یِم تُلتکھ تھوٚد۔ خدایا، یِم تُلتکھ تھوٚد۔ اے تھوٚد تُلن والہِ خدایا، ژےٚ کیٛاہ گژھی کم؟ ژےٚ کیٛاہ گژھی کم؟ تَلہ یِم بٮ۪مار تُلُکھ تھوٚد، یِم لاچار تُلُکھ تھوٚد، یِم غریٖب تُلُکھ تھوٚد، یِم پتھر پیٚمٕتۍ تُلُکھ تھوٚد، لۄکٕٹۍ بٮ۪مار تُلُکھ تھوٚد، زنہِ بٮ۪مار تُلُکھ تھوٚد، مرد بٮ۪مار تُلُکھ تھوٚد۔ پروردگارا، بے اولادن سوز اولاد، بے اولادن سوز اولاد، بے اولادن سوز اولاد۔ پروردگارا، سانٮ۪ن گۄنہن کر مغفرت۔ بیٚیہِ چھِ أسۍ منٛگان، پروردگارا، یہِ قوم چھُ سختی منٛز۔ خدا، یہِ سختی کر دوٗر، یہِ مصٲیِب کر دوٗر، یہِ مُشکِلات کر دوٗر۔ سون مستقبل بنا روشن، سون مستقبل بنا روشن۔ خدا، یہِ جمعہ کر قبوٗل، یِم سٲری جمعہ تھاو قبوٗل، یِم دعا تھاو قبوٗل، یہِ منٛگہٕ منٛگہٕ تھاو قبوٗل، یہِ منٛگہٕ منٛگہٕ تھاو قبوٗل، سٲنِس حقس منٛز تھاو قبوٗل، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن مرضن شفا، سانٮ۪ن عٲبن ستر۔ پروردگارا، یس یہِ رُت حاجت تس تہِ روا، یس یہِ رُت حاجت تس تہِ روا۔ خدایا، یُس ییٚتہِ دعا منٛگنہٕ یی آز بڑٮ۪ن خانقاہن، سٲنِس کعبس منٛز، سٲنِس مسجد نبویس منٛز، یا وٕنکیٚنس سٲنِس درگاہس منٛز، وٕنکیٚنس سٲنِس اتھ جامع مسجدس منٛز، پروردگارا، یِم تتہِ دعا منٛگنہٕ یِن، اسہِ کر تِمن منٛز شٲمِل۔ خدایا، سانٮ۪ن دعاہن منٛز کر سارنٕے مُسلمانن شٲمِل، سارنٕے لاچارن شٲمِل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔